उधर बडगाम के चिउडारा बीरवा से ताल्लुक रखने वाला 20 साला उमर अहमद रिम्ट यूनिवर्सिटी लुधियाना पंजाब में कॉलेज हॉस्टल की छत पर सोलर प्लांट से लटका हुआ पाया गया। वो एससी रेडियोलॉजी का तालिब इल्म था। उसके अफराद खाना का कहना है कि इन्हें आज इत्तला मिली कि उनका बेटा कॉलेज के हॉस्टल के छत के ऊपर सोलर प्लांट से लटका हुआ पाया गया। इत्तला मिलते ही कुछ लोग पंजाब रवाना हो गए हैं। उसके घर वालों और रिश्तेदारों ने इस मामले की तहकीकात का मुतालबा किया है। پنجابس منٛز یُس یہِ پران اوس، أسۍ چھِ یوٗنین ٹیریٹری منٛز اپیل کران گورنمنٹس، چوٗنٛکہِ یِمن بچن ہٕنٛدِ خٲطرٕ گوٚژھ نہٕ یہِ معاملہٕ بنٕنۍ کینٛہہ۔ ہر کانٛہہ بچہِ چھُ وٕنکیٚنس اکھ پنُن مستقبل اکھ بناوان۔ مول موج چھُ زٔمیٖن کٕنان، مول موج چھُ پننِس پانس قوال کران۔ یِم چھِ بچن یژھان کہِ واریاہ ایپرِشیٹ دِنۍ بچہِ پرنہٕ خٲطرٕ، نہ کہِ کُنہِ خٲطرٕ نہٕ۔ تیٚلہِ چھُ نٮ۪بر گژھان یِتھ کٔنٮ۪تھ کہِ بچہِ کالِفایڈ بناونہٕ خٲطرٕ۔ اگر نٮ۪بر نیٖرِتھ سانٮ۪ن بچن یِمے یہِ ہسا یہِ واقعہٕ روزن گژھان، تیٚلہِ کُس سا گژھِ نٮ۪بر؟ تیٚلہِ کٕم تعمیٖرات، تیٚلہِ کٕم تجارات ہٮ۪کن چٔلِتھ ییٚتہِ نَسا؟ براہِ کرم پٲٹھۍ نسا گٔژھۍ اتھ کرٕنۍ کٲم کہِ اتھ سا گژھِ عدالتی، مطلب، پیش رفتی گژھٕنۍ، عدالتی تحقیقات گژھُن، چوٗنٛکہِ قٲتِل ہسا گژھن نٔنۍ نیرٕنۍ۔ اَسہِ چھُ بَچہٕ سوٗزمُت پَرنہِ، اَسہِ چھُنہٕ مطلب اَمہِ خٲطرٕ سوٗزمُت، مطلب مِثال کے طور یورٕ سوٗز اَسہِ اَتہِ اورٕ یہِ کینٛہہ، ییٚتہِ لاگُن مُلٲزِم کینٛہہ لَگہِ ییٚتہِ یا کینٛہہ أچھ گاش روزٮ۪س ییٚتہِ۔ وۄنۍ ییٚلہِ مطلب اَڑوَتے مورُکھ، تورَے مور، وۄنۍ کیٛاہ ہٮ۪کو أسۍ اَتھ بارَس منٛز، کیٛاہ وَنو أسۍ؟ یہِ کیٛاہ ذاتھا چھےٚ تہٕ یہِ کِتھ پٲٹھۍ مورُکھ کِتھ پٲٹھۍ؟ गुज्जर, बकरवाल और जंगलात में